بلیو زان کرو ویتال پچیسی کتھا سرت ساگرک اکھ حصہ مول لیکھک سوم دیو پنڈت انگریز انواد سی ایچ ٹاونی تو این ایم پینزر کوشر انواد ایم کے رینا ممبئی ویتال پچیسی وہم کت شر سنس کت یم مرن بروٹ اصل ترو راز تروکرم سین ووت بیہ کلس نش واپس لاش ترون فیکس پیٹھ تو دراو لاش مز بہت ویتالن وونس راز مے چھن تران فکر ژے کیا نیری یہ کام کرت رات چھ آرام کرنے خاطر گس کر آرام مگر مے چھ پتہ ژ مانک نہ ول تھکن ژل راونے خاطر بوزنا وت با کت وار بوز یہ تس برہمن لڑک سنس کت یم پنن راز بچاونے خاطر پنن پان آیتن تھو چترکوٹ شہرس مز اوس اکھ راز روزان رازس اوس چندر ناو سہ اوس پرتھ رنگ جان مگر اکھ کمی اوسس تس اوس نہ خاندر خاطر جان زنان ملان اک درو دراو راز شکارس نوکر چاکر اسس سۭتۍ تم گند واریا شکار تس گو شوق دور جنگلس اندر کنوی زون گسنس تم کر پنس گرس زیر تو گوری ہیژ ہوہس ست کتھ کرنے اتھ مز دراو سہ دہ یوجن دور تو ووت نوس اکس جنگلس مز راز اوس سٹھا تھوکمت ام وچ بتھ اکھ سر سرس مز اس پمپوش پھلمت راز ووت گوری پیٹھ پتھر گرس کھولن زین تو کورن تس شان تم پتہ تھوون سہ اکس کلس ست گنڈت تو ترونس کھیون کت گاس تم پتہ کور رازن پانس سرس مز شان تو تریش چتھ لوگ آرام کرنے رازن وچ دوری اکس کلس تل اکھ سوندر کور تس آس ویس صدر تہ ست نل آس پوشہ مالہ ترت تو پانس اسس کل ڈلن ہند پلو لگت سہس اکس جوگ سن کور رازن سوچ یہ کس گھس آن سہ گو تس نزدیک تو ترونس وار نظر سہ گو تس پہ دیوان یتس کالس وچ تم کور تہ سہ وار تم تہ سوچ زی کس گھس آن اس دوری پہ یت جنگلس مز آمت یہ ودیادر کن کس یہ سوچت ہوت تم واپس نیرن رازن پرس تس کور ہز اکس ویس یہ کس تو کم خاندان ویس ونس یہ جوگ کنم سز کور یس مینکائے زامس یہ آشرمس مز پلیم بڑیم تو ناوس اندیور پربھا یہ پنس مل سی اجازت ست سرس من شان کرنے آمت یہند آشرم نزدیک رازن یل یہ بوز سہ کھوت گرس تو ووت جوگ سندس آشرمس پہ رازن تھو گور نبر کن تو پانس آو آشرمس اندر اندر اس واریا جوگ بہت یون مستس رینچ آس پانس اسے کل ڈلن ہند پلو لگت دور اس تم ساری کل ہی باسان تمن مز باغ اس جوگ کنو تتھ پٹ بہت زن تہ تارکن من زون اس راز ووت تس نش تو پیوس پرن جوگ پچھون سہ تو بہنون پانس نش پتہ ووننس میانہ بچے میانی اکھ نصیحت بوز ژے نا خبر ساری زیو چھ مرنس کھوژان تیل کیاز چھکھ ژٕ یم بے قصور ہرن ماران چون فرض چھ پنن لوک رچھن دشمن ختم کرن تو پنن راز سی ٹھیک پٹ چلاون ژے چھ نا خبر راز پانڈو ہس کیا سپوت راز چندرن بوز جوگ سنس کت دوبنس گرو جی مے چھ تہنز نصیحت منظور ازکہ پیٹھ تراو بہ شکار گندن جوگ گو خوش دوبنس منگ کیا چھ منگن رازن وونس ہرگاہ تہ مے خوش چھ مے دیون پنن کور اندیور پربھا جوگ کر تس منگ منظور یم باقی جوگ تت اس تہذو زنانو پرو اندیور پربھا تو تس آو راز سندر سل خاندر کرن تم پتہ دراو راز پنن زنان ہیت پنس ملکس کن وتہ وچ رازن اکس جائے اکھ سر سرکس بٹھس پیٹھ اوس اشوتھ کل تو تات اند پک اس واریا کل رازن کور ات جائے رات گزارن فیصلہ راتس کور تمو پن وتھر کن بسترن پیٹھ آرام صبحس کور تمو شان دیان تم پتہ درائے تم محل خانس کن امی وقت آو اکھ راکھس سہ اس کرہن کٹکال ہیو مس اسس لیدر اتھس مز اس انسان کلہ یس ژپل ست ماز اس تلان تو کھیوان راکھ سن ترو بڑے اسن تم پتہ وون تم رازس بہس اکھ برہمن راکھس جالا مکھ چھم ناو یہ اشوتھ کل چھ میانہ روزنہ جائے ات پہ ہیک نہ بھگوان تہ قبضہ کرت ژھک راتس اتہ زنان ہیت شوگمت امہ کہ بدلہ کڑے بہ ثے ول نش تو کھیمے چون رات تہ چمے راکھسس وچھ ترہیو راز تم دوبنس مے چھ انزانی مز غلطی گمز امہ خاطر چھس بہ ثے معافی منگان یہ ژ منگکھ تہ دمے راکھسن راز سنز کت بوز سہ نرمیو رسا
دوٚپنَس بہٕ ہٮ۪کَے ژےٚ أکِس شرطَس پٮ۪ٹھ معاف کٔرِتھ، ژےٚ پیٚیی اَکھ برٛہمہٕ لٔڑکہٕ ژھانٛڈُن یُس سَتووُہر آسہِ، دانا آسہِ تہٕ پنٛنہِ مرضی سۭتۍ آسہِ تیار چانہِ بدلہٕ پَنُن پان چھٔپہِ دِنَس۔ ییٚلہِ تَسٕنٛز قۄربٲنی دِنُک وق واتہِ، تَسٕنٛدۍ مٲلۍ مٲج گژھن پانہٕ تَس اَتھَن تہٕ کھۄرَن تھپھ کَرٕنۍ۔ ییٚلہِ ژےٚ یُتھ لٔڑکہٕ میلی، ژےٚ پیٚیی سُہ پانَے پنٛنہِ تلوارِ سۭتۍ مارُن تہٕ مےٚ واتناوُن۔ یہِ کٲم گژھِ سَتَن دۄہَن اَندَر اَندَر سَپدٕنۍ۔ ہرگاہ ژٕ یہِ ہٮ۪کَکھ نہٕ کٔرِتھ، بہٕ کَرَے چٲنِس سٲرسٕے راجپاٹھَس ڈُبڈاس۔ راز اوس پھرٛٹَس منٛز یہِ سورُے بوزان، تٔمۍ کوٚرُس کھوٗژ کھوٗژ آنکار۔ راکھَس گوٚو غٲب، رازٕ کھوٚت گُرِس تہٕ درٛاو اِندیوَر پرٛبھا ہٮ۪تھ پَنُن شَہر کُن۔ بٕتھِ وُچھ تٔمۍ پَنٕنۍ کارَندٕ تہٕ پَنٕنۍ فوج یِم تٔتھۍ ژھانٛڈنہِ ٲسۍ درٛامٕتۍ۔ رازٕ سٕنٛدِس شَہرَس منٛز واپَس واتنہٕ سۭتۍ گٔے لوٗکھ خۄش، مگر رازٕ اوس غمگیٖن۔ دوٚیمہِ دۄہ ؤنۍ تٔمۍ سٲرٕے دٔلیٖل پنٛنٮ۪ن ؤزیٖرَن۔ أکۍ ؤزیٖرَن ووٚننَس، رازٕ فِکِر مہٕ کٔرِو، بہٕ ژھانٛڈَن یُتھ کانٛہہ لٔڑکہٕ تہٕ اَنَن تۄہہِ برٛونٛٹھ کُن، یَتھ دُنیاہَس منٛز چھِ سٮ۪ٹھاہ چمتکار سَپدان۔ ؤزیٖرَن کوٚر سۄنہٕ سُنٛد اَکھ سَتووُہر لٔڑکہٕ تیار، کَنَن لٲگنَس لال تہٕ تھوٚوُن أکِس رَتھَس منٛز۔ اَمہِ پَتہٕ آو یہِ رَتھ لُکَن ہاونہٕ خٲطرٕ جایہِ جایہِ پھِرناونہٕ۔ یہِ منٲدی آیہِ کَرنہٕ زِ ہرگاہ کانٛہہ سَتووُہر برٛہمہٕ لٔڑکہٕ پنٛنہِ مرضی سۭتۍ پَنُن پان أکِس راکھسَس حوالہٕ کَرِ تہٕ ہرگاہ تَسُنٛد مول مٲج تَسٕنٛدِ قۄربٲنی وقتہٕ تَسٕنٛدِ اَتھٕ کھۄر رَٹنَس تیار آسَن، تِمَن یی یہِ سۄنہٕ سٕنٛز موٗرتی ینامہٕ دِنہٕ۔ اَتھ سۭتۍ میلَن تِمَن لال جوٲہِر تہٕ اَکھ ہَتھ گام تہِ۔ أکۍ سَتووُہر برٛہمہٕ لٔڑکَن بوٗز یہِ منٲدی، سُہ آو برٛونٛٹھ کُن تہٕ ووٚنُن منٲدی کَرَن والٮ۪ن، بہٕ چھُس پَنُن پان دِنہٕ خٲطرٕ تیار، مگر گۄڈٕ وَنہٕ بہٕ پنٛنِس مٲلِس ماجہِ، پَتہٕ یِمہٕ واپَس تۄہہِ نِش۔ تِم گٔے خۄش۔ لٔڑکہٕ ووت پَنُن گَرٕ تہٕ ووٚن مٲلِس ماجہِ، بہٕ چھُس یَژھان پَنُن یہِ پان مُلکٕچہِ جٲنی خٲطرٕ قۄربان کَرُن، مےٚ دِیِو اِجازت، تُہٕنٛز غُربت تہِ گژھِ اَمی سۭتۍ ختم، تِکیٛازِ میٛانہِ بدلہٕ دِی مےٚ رازٕ اَکھ سۄنہٕ سٕنٛز موٗرتی، لال جوٲہِر تہٕ اَکھ ہَتھ گام، بہٕ دِمو تِم تۄہہِ، مےٚ وَسہِ تُہُنٛد قرضہٕ نَکھٕ تہٕ مُلکَس واتہِ فٲیدٕ، تۄہہِ زینو بیٚیہِ نیٚچِو تُہٕنٛز خدمت کَرنہٕ خٲطرٕ۔ مگر مٲلۍ مٲج مونَس نہٕ کینٛہہ، تِمو ووٚنہوس، سانہِ گوٚبرٕ، یہِ کِژھ کَتھ چھُکھ ژٕ کَران، کُس مول مٲج ییٚژھِ پنٛنِس اولاد سٕنٛدِ بدلہٕ دَنہٕ دولت؟ نیٚچِو ووٚنَکھ، میٲنۍ کَتھ بوٗزِو وارٕ، یہِ جِسم چھُ ختم گژھن وول، زندگی منٛز چھُ زبردست تکلیٖف، میٛانہِ خٲطرٕ گژھِ نہ یہِ جان زِ بہٕ کَرٕ پنٛنِس مٲلِس ماجہِ ہِنٛدِ خٲطرٕ پَنُن پان قۄربان۔ شُرۍ سٕنٛز کَتھ بوٗزِتھ ہیوٚت تِمو وَدُن، مجبوٗر گٔژھِتھ دیُتہَس اِجازت تہٕ سُہ ووت واپَس رازَس سٕنٛدٮ۪ن اہلکارَن نِش۔ تِمو دِژ تَس سۄنہٕ سٕنٛز موٗرتی، لال جوٲہِر تہٕ اَکھ ہَتھ گام، تٔمۍ کٔرۍ تِم مٲلِس ماجہِ حوالہٕ، تَمہِ پَتہٕ نیوٗکھ سُہ رازَس نِش، مول موج گٔیَس سۭتۍ۔ لٔڑکَس آیہِ پوشہٕ مالہٕ نٲلۍ ترٛاونہٕ تہٕ أتٕر لگاونہٕ، تَمہِ پَتہٕ آو سُہ مول موج ہٮ۪تھ ۂستِس پٮ۪ٹھ بیٚہناونہٕ، رازَن واتنٲو تِم راکھسَس نِش۔ أکۍ پُزٲرۍ ترٛاوِ اَشوَتھ کُلِس تَل کینٛہہ رٕکھٕ، رٮ۪واجہِ مُطٲبِق آیہِ پوٗزا کَرنہٕ، أگٕن زٲلِتھ آیہِ تَتھ منٛز آہوٗتی دِنہٕ، اَمہِ پَتہٕ گوٚو راکھس نموٗدار، منتر پَران تہٕ بَڑِ بَڑِ آسان۔ أچھو منٛز اوسُس نار نیران، رازَس ژٔنٛدٕر جُکیو تَس برٛونٛٹھ کَنہِ تہٕ ووٚننَس، آز برابر سَچہِ دۄہ اوٚنمَے مےٚ بٔلی دِنہٕ خٲطرٕ یہِ لٔڑکہٕ، یہِ کَرُن منظوٗر۔ ییٚلہِ رازَن یہِ ووٚن، راکھسَن ترٛٲو لٔڑکَس پٮ۪ٹھ نظر، لٔڑکَن ووٚننَس، مےٚ چھُنہٕ میٛانہِ ییٚمہِ قۄربٲنی سۭتۍ پانَس کیُتھ کِہیٖنۍ بکار، نہ سۄرٕگ تہٕ نہ کانٛہہ دوٚیِم فٲیدٕ، مگر بہٕ چھُس بیٚیَن ہٕنٛزِ بہبوٗدی خٲطرٕ پرٛٮ۪تھ زَنمَس منٛز پَنُن پان قۄربان کَرنہٕ خٲطرٕ تیار۔ لٔڑکہٕ آو راکھسَس برٛونٛٹھ کَنۍ بیٚہناونہٕ، تَسٕنٛدۍ مول مٲج روٗدۍ تَس اَتھَن تہٕ کھۄرَن تھپھ کٔرِتھ۔ رازَن کٔڑ تلوار تہٕ ہے ہے لٔڑکَس مارُن زِ لٔڑکَن ترٛوو بَڑِ اَسُن، سٲری گٔے ہاے بُنٛگہٕ، راکھس ہٮ۪تھ سۭتۍ۔ تِم ٲسۍ سٲری لٔڑکہٕ سٕنٛدِس بٕتھِس کُن وٕچھان۔ کَتھ مۄکلٲوِتھ ووٚن بیتالَن رازٕ ترٛوِکرم سینَس، رازٕ ؤنِو، لٔڑکَن کیٛازِ ترٛوو بَڑِ اَسُن؟ سُہ تہِ تَمہِ ساتہٕ ییٚلہِ موت تَس برٛونٛٹھ کَنہِ اوس۔ یاد تھاو، ہرگاہ ژٕ زٲنِتھ مٲنِتھ سوالُک جواب دِکھ نہٕ، چٲنِس کَلَس گژھن ہَتھ ٹُکرٕ۔ رازٕ ترٛوِکرم سینَن دِتُس جواب، اَکھ کمزور اِنسان ییٚلہِ مُصیٖبتَس منٛز آسہِ، چھُ مَدَد کَرنہٕ خٲطرٕ پنٛنِس مٲلِس ماجہِ یاد کَران، ہرگاہ تِم آسَن نہٕ، تیٚلہِ چھُ سُہ پنٛنہِ مُلکہٕ کِس رازَس مَدَد منٛگان، تِکیٛازِ رازٕ سُنٛد فرض چھُ پنٛنٮ۪ن لُکَن ہُنٛد مَدَد کَرُن۔ اگر رازٕ تہِ آسہِ نہٕ، تیٚلہِ چھُ سُہ اِنسان پنٛنٮ۪ن دیوتاہَن بُلاوان تہٕ تِمَن مَدَد منٛگان۔ أمِس لٔڑکَس ٲسۍ سٲری برٛونٛہہ کَنہِ، مگر کٕہٕنۍ اوس نہٕ أمِس مَدَد کَرنَس لایق۔ مول موج ٲسِس نَرٮ۪ن زنٛگَن تھپھ کٔرِتھ، تِکیٛازِ تِمو اوس مال روٚٹمُت۔ رازٕ اوس پَنُن پان بَچاونہٕ خٲطرٕ پانہٕ أمِس مارنَس تیار، تہٕ برٛہمہٕ راکھس یُس أمِس مَدَد گوٚژھ کَرُن اوس پانہٕ أمِس کھٮ۪نَس زاگان۔ اَمی آو تَس اَسُن، سُہ اوس بیٚیَن وۄپکار کَرنہٕ خٲطرٕ پَنُن زُو دِوان۔ رازٕ سُنٛد جواب بوٗزِتھ ژوٚل ویتال بیٚیہِ اَکہِ لَٹہِ، رازٕ پھیوٗر بیٚیہِ پوٚت تَس واپَس اَننہٕ خٲطرٕ۔